ہے گایز، السلام علیکم ورحمۃ اللہ۔ مےٚ چھُ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، تۄہہِ برٛونٛہہ کِنۍ کَرٕ بہٕ اَکھ وایرل ویٖڈیو کِلِپ شو۔ یعنی دوستو، یہِ ویٖڈیو کِلِپ وٕچھِتھ چھِ أکِس اِنسانَس شاک لَگان۔ ویٖڈیو کِلِپ ہاونہٕ برٛونٛٹھ بوٗزِو تُہۍ میون ناو، مےٚ چھُ ناو راسِک تہٕ تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ کٲشُر بوے۔ چلو، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سِکریٖن پٮ۪ٹھ یہِ ویٖڈیو کِلِپ، پَتہٕ کَرو أسۍ اَتھ مُتعلِق برٛونٛہہ کُن مزیٖد کَتھ۔ السلام علیکم دوستو، تُہۍ وٕچھِو یہِ لٔڑکہٕ، تُہۍ وٕچھِو یہِ کِتھ کٔنۍ چھُ فیزَس کران تھپھ، مگر أمِس چھُنہٕ کرنٹ لگان ٹوٹلی کِہیٖنۍ نہٕ۔ آز باسیٛو مےٚ اِنسانَن منٛز تہِ چھِ زٕ قٕسٕم، اَکھ چھُ یُس ییٚمِس کرنٹ چھُ لگان، بیٛاکھ چھُ ییٚمِس نہٕ کرنٹٕے چھُ لگان۔ وٕچھِو۔ اَتھ ہا سورُے یُکُن پان، یُکُن۔ ہا، اَتھ مےٚ کُن موبایلَس کُن۔ تُل شوٗٹِنٛگ، تُل۔ ہُہ سۭتۍ لگی تہٕ یا گژھِ اَتھ گژھِ ڈبل فیس۔ دوستو، تۄہہِ وٕچھِو یہِ ویٖڈیو کِلِپ، یہِ لٔڑکہٕ کِتھ پٲٹھۍ چھِ کران پاور لاینہِ تھپھ۔ یعنی دوستو، اَتھ لاینہِ چھِ آسان پاور، یہِ چھِنہٕ یہِ سونٛچان کہِ مےٚ ما گژھِ زُوَس کینٛہہ۔ چوٗنٛکہِ تۄہہِ آسیو بوٗزمُت واریاہَن نِش کہِ أڑۍ لُکھ چھِ وَنان، یہِ چھِ آسان کینٛژَن لُکَن خوٗنَس منٛز قٕسم، تَوَے چھِنہٕ تِم پاورَس لگان کِہیٖنۍ۔ مگر دوستو، یہِ چھِ بالکل اَپُز، پَتہٕ چھِ اِنسان پَشتاوان، مگر وقت چھِ آسان گوٚمُت۔ بیٚیہِ چھُو تۄہہِ میٛانہِ طرفہٕ یِہوٚے رِکویسٹ، یعنی ویٖڈیو بَناونُک مقصد چھُ یِہوٚے، مہربٲنی کٔرِتھ زانٛہہ گژھِ نہٕ یُتھ رِسک نیُن کینٛہہ۔ صرف چھِنہٕ یِہوٚے رِسک کینٛہہ، واریاہ لٔڑکہٕ چھِ ییٚتہِ تِم رِسک نِوان، یعنی ٹرٛینہِ تَل ترٛاوان پان، بَناوان ریٖل۔ یہِ مہ کٔرِو کینٛہہ، پَتہٕ پیٚیہِ لاسٹَس تِہنٛدٮ۪ن گَرِکٮ۪ن پَشتاوُن۔ وۄنۍ دِیِو مےٚ اِجازت، اللہ حافظ۔